اچھا۔ ٹھیٖک چھُکھا ژٕ؟ بس ٹھیٖک۔ پرابلم وابلم؟ نہ۔ پرابلم چھِ اَسہِ کھوورِس چھِ اَتھ ٹھیٖک، دٔچھِنۍ چھَنہٕ یِوان اَتھٕ کِہیٖنۍ۔ باقٕے کَرِ خۄداے ٹھیٖک۔ ہٮ۪متھ؟ ہٮ۪متھ چھِ برابر۔ کَم ما گٔے؟ نہ، نہ، زٕہٕنۍ نہٕ۔ ہٮ۪متھ گژھِ نہٕ زٕہٕنۍ کَم۔ بوٗزتھا؟ وۄنۍ ہٮ۪متھ چھِ اَسہِ خۄدایَس حوالہٕ برابر۔ أمۍ دوٚپ ژےٚ أچھ تھٲیزِ بنٛد کِنہٕ؟ نہ، نہٕ کِہیٖنۍ۔ تَتھ ژٕ کھول تیٚلہِ أچھ۔ ییٚتہِ کھوژان۔ تِمن مَس چھُ مےٚ شیڈ لگان۔ گوٚو یِوان چھُ اَتھِ۔ رَٹھ سہل ہٮ۪کھ، رَٹھ سہل۔ تھاو بنٛد، تھاو بنٛد أچھ۔ رَٹھ سہل ہٮ۪کھ۔ مہ بَر غم۔ خۄدایا کَرِ سہل۔ اِنشاءاللہ گژھِ سہل۔ اِنشاءاللہ گژھِ سہل۔ دُعا کَرنَس تام۔ باقیس پانس ما چھے دگ وگ باسان؟ یا کِہیٖنۍ تہِ؟ پکھ رۄبس حوالہٕ، خۄدا کرِ سہل، خۄدا کرِ سہل۔ ٹھٔہر، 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 لۄکُٹ۔